سٕنٛدِ خٲطرٕ انتظار کرنُک مطلب گوٚو زِ تۄہہِ چھُو پُرسکوٗن روزُن، تہٕ سۄ کوٗشِش کرٕنۍ چھِ سانہِ خٲطرٕ سٮ۪ٹھاہ مُشکِل، کیٛازِکہِ أسۍ چھِ یژھان کتھ کرٕنۍ، أسۍ چھِ یژھان کینٛہہ ونُن، أسۍ چھِ یژھان زِ تۄہہِ گژھِ مذہبس سۭتۍ لگاو آسُن، اے خۄداے، ٹاٹھۍ خۄداے، ٹاٹھۍ خۄداے۔ چلو، بہٕ دِمہٕ تۄہہِ اکھ سہل کٲم، یۄس تُہۍ گرِ ہیٚکِو کٔرِتھ، پُرسکوٗن روٗزِتھ تہٕ زٲنِو زِ بہٕ چھُس خۄداے۔ یوٚدوَے مُمکِن سپدِ پرٛٮ۪تھ دۄہ کٔرِو 30 سیکنڈن شروٗع، تمہِ کھۄتہٕ زیادٕ کوٗشِش مہ کٔرِو۔ بہٕ چھَس پرٛٮ۪تھ دۄہ صُبحس خۄداے سٕنٛدِ خٲطرٕ أکِس گھنٹہٕ تہِ انتظار کران، کیٛازِکہِ بہٕ وَنہٕ تۄہہِ زِ تُہۍ ہیٚکِو نہٕ یہِ کٔرِتھ۔ بہٕ چھَس یہِ فقط 10 مِنٹَن کران۔ مےٚ زَن کٔر یہِ سٮ۪ٹھاہ کال ووت یہِ کران پٔزۍ پٲٹھۍ۔ آمیٖن۔ مون زِ بہٕ چھَس خۄداے سۭتۍ سٮ۪ٹھاہ وقت گُزاران، مگر کینٛژن مِنٹَن چھَس بہٕ پوٗرٕ پٲٹھۍ پُرسکوٗن ہٮ۪کان روٗزِتھ، کیٛازِکہِ بہٕ چھَس تِمن چُست تہٕ مشغوٗل لوٗکن منٛز۔ آمیٖن۔ اگر بہٕ چھَس وٕچھان زِ کینٛہہ چیٖز تہٕ حٲران کرن واجیٚنۍ کتھ چھِ سپدان، بہٕ چھَس وٕچھان زِ خۄداے چھُ لوٗکن ہٮ۪کان بدلٲوِتھ۔ سُہ چھُ مےٚ منٛز بدلاو اَنان۔ بہٕ چھَس تِتھٮ۪ن حالاتن منٛز بدلاو وٕچھان، یِمن وٕچھِتھ مےٚ حالت، یہِ ہیٚکہِ خۄداے ٲسِتھ۔ تہٕ سُہ چھُ یہِ یژھان پٔزۍ پٲٹھۍ۔ سُہ چھُنہٕ یژھان زِ أسۍ گژھو وَنٕنۍ تہِ، "خۄداے، یہِ چھُنہٕ چون بجر، ٲخٕر کار تہِ آو مےٚ پٮ۪ٹھ ربط و ضبط۔" پٔزۍ پٲٹھۍ، بہٕ ہٮ۪کہٕ وۄنۍ پرٛٮ۪تھ کٲنٛسہِ ہٮ۪کہٕ ؤنِتھ، ربط و ضبط چھُ مےٚ پانَس پٮ۪ٹھ خۄداے تھٲومٕتۍ، وۄنۍ چھُ مےٚ اَمے کوٚرمُت۔ کٲنٛسہِ چھا میٛٲنۍ کَتھ سَمجھ یِوان؟ کانٛہہ تہِ کٲم یۄس أسۍ آسٲنی سان ہٮ۪کان چھِ کٔرِتھ، تہٕ سۄ کٲم کیٛازِکہِ چھِ دوٚیمٮ۪ن سٕنٛدِ خٲطرٕ مُشکِل بَنان؟ خۄداے چھُنہٕ یَژھان زِ أسۍ گژھو سونٛچُن زِ اَسہِ میٖلہِ پننہِ پۄختہٕ اِرادٕ کِنۍ تہٕ أسۍ چھِ اَمِچ ضروٗرت، اَسہِ چھِ ضروٗرت پۄختہٕ اِرادٕچ تہٕ ربط و ضبطٕچ۔ أسۍ تہِ پٮ۪ن چیٖزن سۭتۍ ڈٔٹِتھ روزُن، کیٛازِکہِ أسۍ چھِ پٮ۪وان تِمن چیٖزن ہُنٛد ضروٗرت۔ أسۍ چھِ ٹھیٖک فٲصلہٕ پٮ۪وان کرٕنۍ، مگر یہِ سورُے کٔرِتھ تہِ چھِ تۄہہِ لۄکچہِ لۄکچہِ کامیٲبی میلان تہٕ پوٗرٕ کامیٲبی چھَنہٕ میلان، مگر یُس وقت تُہۍ خۄدایَس سۭتۍ گُزاران چھِو، لفظس منٛز، دُعا کرنس منٛز، کانٛہہ جان کِتاب پرنس منٛز، تہٕ دُعا مہ بنٲوِن کانٛہہ بٔڑ مذہبی کٲم، فقط کٔرِو خۄدایَس سۭتۍ کتھ تہٕ ؤنِوس، "خۄداے، مےٚ چھِ سٮ۪ٹھاہ خراب حالت، مےٚ چھُنہٕ سمجھ یِوان زِ ژٕ کِتھ پٲٹھۍ چھُکھ مےٚ برداشت کران، مگر خۄداے، مےٚ چھُ چون شرٛیہہ تہٕ بہٕ چھُس چون احسان مند زِ ژٕ چھُکھ نہٕ مےٚ مویوٗس کران۔ خۄداے، بہٕ چھُس ژےٚ سۭتۍ یژھان، مےٚ دِ تیُتھ کانٛہہ موٚنٛگمُت چیٖز یُس نہٕ مےٚ دیُن چھُکھ یژھان۔" تہٕ خۄداے، تتھ جاے مارۍ سٕنٛزِ مجلس منٛز گوس بہٕ اکہِ لٹہِ تہٕ تتہِ ہیٚچھ مےٚ ربط و ضبط تہٕ پنُن پان کژِ رٹُن کِتھ پٲٹھۍ چھُ۔ تہٕ مےٚ باسیو زِ مےٚ منٛز چھِ 99 خٲمی تتھ منٛز۔ بہٕ چھُس زانان زِ بہٕ ہیٚکہٕ نہٕ تِمن سارنٕے پٮ۪ٹھ قوبوٗ کٔرِتھ اکہِ ساتہٕ۔ اَمہِ کِنۍ کٔرِو اَکُے چُناو، اَکُے گاش رٲوِوُن تہٕ کٔرِو شروٗع، مگر خۄداے کَرِ نہٕ تۄہہِ تہِ کٲم، یوٚدوَے تۄہہِ ما مدد کٔرِو نہٕ۔ پٔزۍ پٲٹھۍ، اَتھ دِمہٕ نہٕ بہٕ یہِ مشورٕ زِ سٲری دوس ؤنِو تُہۍ، "خۄداے مےٚ کر مدد، خۄداے مےٚ کر مدد، خۄداے مےٚ کر مدد۔" کانٛہہ چھا میٛٲنۍ کَتھ مانان؟ پٔزۍ پٲٹھۍ کر مےٚ مدد۔ کانٛہہ چھا کینٛہہ میٛٲنۍ کَتھ مانان؟ تۄہہِ منٛز کۭتیٛاہ چھِ ہٮ۪کان یہِ وٕچھِتھ زِ اَسہِ چھُ پانَس پٮ۪ٹھ گمنڈ گژھان سٮ۪ٹھاہ، اَسہِ چھُ پَنُن منصوٗبہٕ بَناوان، مگر اَسہِ چھُنہٕ سَمجھی یِوان زِ کیٛازِ چھُنہٕ کٲم کران۔ بہٕ چھَس پٔزۍ پٲٹھۍ مانان زِ اَسہِ چھِنہٕ خۄدایَس اکثر شٲمِل کران پنٛنِس منصوٗبَس منٛز۔ مےٚ چھُ بھروسہٕ زِ یہِ کَتھ چھِ کینٛژن تِمن لوٗکن خٲطرٕ سٮ۪ٹھاہ اہمیت تھاوان، یِم زن ییٚتہِ بِہِتھ ٹی وی یَس دٔسۍ یہِ پروگرام وٕچھان چھِ۔ مےٚ چھُنہٕ سمجھ یِوان بہٕ کِتھ پٲٹھۍ وَنو تۄہہِ زِ میٛٲنۍ زندگی کِتھ پٲٹھۍ بدلے تہٕ نہ اوس مےٚ یُتھ قٕسمت زِ کانٛہہ اکھا ہیٚچھناوِ ہے مےٚ۔ بے شک مےٚ ٲس کینٛہہ کِتاب پَرِمَژ، یِمو سۭتۍ مےٚ مدد اوس میوٗلمُت۔ یِم کِتاب ٲس 16مہِ صدی منٛز لیکھنہٕ آمژٕ، کیٛازِکہِ میٛٲنۍ خیال ٲس چرچن منٛز اکھ عام نہج تہٕ پنُن بھروسہٕ استعمال کٔرِتھ تہِ حٲصِل کرُن، یہِ لوٗکھ یژھان ٲسۍ۔ خۄداے چھُ یژھان زِ أسۍ گوٚژھ تہِ میلُن، یُس یژھان چھِ۔ مگر سُہ چھُ وَنان، گۄڈٕ کٔرِو تۄہہِ مےٚ منٛز راحت تہٕ پتہٕ دِمو بہٕ تۄہہِ۔ تۄہہِ چھَنہٕ تِمو چیٖزو خٲطرٕ جدوجہد کینٛہہ، یِم تۄہہِ منٛز چھِ۔ خۄدایَس منٛز پرٛٲیِو راحت تہٕ سُہ کَرِ تُہُنٛد چاہت پوٗرٕ۔ تَس سٕنٛز دُعا کٔرِو، اِنتظار کٔرِو تہٕ تِمن ؤنِو زِ تٔمۍ سٕنٛدِ ورٲے چھُنہٕ کِہیٖنۍ۔ تۄہہِ چھُو تٔمۍ سٕنٛز ضروٗرت، تۄہہِ چھُو معلوٗم زِ تُہۍ ہیٚکِو نہٕ تٔمۍ سٕنٛدِ ورٲے کُنہِ کامہِ منٛز کامیاب سپدِتھ۔ وُنِس تام چھُ وُچھنہٕ بقایا زِ خۄداے تِژھ کٲم زنانہِ یا مردس دٔسۍ، یُس اَمیُک سورُے شرٛٲوۍ تٔمۍ سٕے دی۔ میٲنۍ تِم چھِ کٲفی تعریٖف سپدان تہٕ اَمہِ حوصلہٕ افزٲیی خٲطرٕ چھَس بہٕ احسان مند، یُس حوصلہٕ مےٚ میلان چھُ، مگر واریاہ لٹہِ چھِ مےٚ سٮ۪ٹھاہ لوٗکھ میٲنۍ تعریٖف کران تہٕ آسان ونان زِ بہٕ کۭژاہ عظیٖم چھَس، مگر بہٕ چھَس خۄدایَس وَنان، پَزر کیٛاہ چھُ؟ بہٕ چھَس نہٕ تُہٕنٛدِ وَرٲے کِہیٖنۍ۔ اَوٕ کِنۍ کٔرِو خۄداے سٕنٛدِ خٲطرٕ اِنتظار کُنہِ وقتَس تہٕ وقتہٕ گژھِ بَڑاوان، یہِ گژھِ بَڑاوان تہٕ تُہۍ گٔژھِو وٕچھِتھ حٲران زِ زَن خۄداے کَران چھُ تۄہہِ خۄد اعتمٲدی تہٕ رۄبِ ضبط عطا کرنہٕ باپتھ۔ بہٕ چھَس تۄہہِ یہِ سمجھاونٕچ کوٗشِش کران زِ اَسہِ چھِ ضروٗرت برٛونٛہہ پکنٕچ تہٕ تَمہِ خٲطرٕ چھُ اَسہِ فٲصلہٕ کرُن تہٕ پنُن پان تس پُشرُن، مگر یوٚتام نہٕ تُہۍ خۄدایَس سۭتۍ کینٛہہ وقت گُزٲرِو، توٚتام اَندِ نہٕ کِہیٖنۍ۔ اَوٕ کِنۍ چھَنہٕ اَسہِ جسمہٕ چٮ۪ن کامٮ۪ن مُتعلق سونٛچُن، بلکہِ اَسہِ چھُ پانہٕ خۄداے سٕنٛز کٲم کرٕنۍ۔ اکھ زٕ آیت چھِ یوحنا 17:4، عیسیٰ ہن ووٚن، یۄس کٲم ژےٚ منٛز زٔمیٖنی پٮ۪ٹھ کرنہٕ خٲطرٕ دِژمٕژ ٲس مےٚ، سۄ کٔر مےٚ پوٗرٕ تہٕ یہِ چھُ سورُے چونُے بجر۔ اَوٕ کِنۍ چھَنہٕ اَسہِ جسمٕچ کٲم کرنٕچ ضروٗرت۔ اَسہِ چھُ تہِ کرُن یہِ زَن خۄداے اَسہِ کرنہٕ خٲطرٕ وَنان چھُ، چاہے سُہ اَسہِ یہِ پننہِ لفظہٕ دٔسۍ ہاوِ یا پننہِ ذاتِ پاکہٕ دٔسۍ ہاوِ۔ تۄہہِ چھا معلوٗم زِ کۭژاہ لٹہِ چھُ تۄہہِ کینٛہہ پَرُن تہِ پٮ۪وان تہٕ چھُ وَنُن، یوٚدوَے تۄہہِ کُنہِ جایہِ غلطی گژھِ تہٕ تُہۍ چھِو وَنان، "اوہ، مےٚ چھُ وُنہِ واریاہ کینٛہہ ہیٚچھُن"، مگر اَمہِ علاوٕ چھُ کۭژاہ لٹہِ یہِ سپدان، ییٚمہِ ساتہٕ تُہۍ کینٛہہ کران چھِو آسان؟ تُہۍ چھِو کتھ کران تہٕ اچانک چھُ خۄداے تۄہہِ ونان، غلطی کتٮ۪تھ چھِ؟ تۄہہِ پزِ نہٕ اتھ معاملس منٛز بولُن۔ تۄہہِ پزِ ژھۄپہٕ کٔرِتھ بِہُن۔ یا کۭژاہ لٹہِ چھِو تۄہہِ کینٛہہ مٔلۍ آسان ہیوٚن تہٕ کرٛیڈِٹ کارڈ دٔسۍ چھُو آسان پونٛسہٕ دیُن۔ تہٕ خۄداے چھُ معلوٗم، امہِ سۭتۍ پیٚیہِ تۄہہِ پٮ۪ٹھ دباو۔ اما پوٚز تۄہہِ چھِو آسان جذباتی گٔمٕتۍ، تۄہہِ چھِو پننہِ زندگی منٛز اکھ بٔڑ گڑبڑ کرن وٲلۍ۔ تہٕ تۄہہِ چھُنہٕ پانس کِہیٖنۍ جان باسان، تۄہہِ چھُ معلوٗم زِ یہِ گوٚو اصلی خۄدایس نِش بوزُن۔ واریاہ لٹہِ چھُ فقط زانُن آسان، تۄہہِ چھُ یہِ نہٕ معلوٗم آسان زِ تُہۍ کِتھ پٲٹھۍ چھُو یہِ معلوٗم، مگر تۄہہِ چھُو یہِ معلوٗم زِ خۄداے چھُنہٕ دراصل یژھان زِ تُہۍ گٔژھِو یہِ کرٕنۍ۔ یہِ چھُ سٮ۪ٹھاہ اہم زِ أسۍ مانو حُکُم۔ أسۍ ہٮ۪کو نہٕ زانٛہہ بٔنِتھ یہِ زن خۄداے یژھان چھُ۔ عیسیٰ ہن ووٚن، "خۄداے، مےٚ بناو بوٚڑ، کیازِکہِ مےٚ کٔر سۄ کٲم پوٗرٕ، یۄس کٲم ژےٚ پوٗرٕ کرنہٕ خٲطرٕ مےٚ دِژمٕژ ٲسٕتھ۔" کینٛہہ ؤری پتہٕ اوس مےٚ یہِ اکہِ دۄہ پوٚرمُت تہٕ اوسُم اوٚش ترٛاوُن شروٗع کوٚرمُت۔ مےٚ چھُنہٕ یہِ پوٗرٕ پٲٹھۍ معلوٗم زِ بہٕ کیٛازِ ٲسٕس ودان، مگر یہِ پوٚر مےٚ۔ تٔمۍ کٔرنَس بہٕ سٮ۪ٹھاہ مُتٲثِر۔ مےٚ کٔر تَمہِ ساتہٕ دُعا تہٕ وُنہِ تہِ چھَس کران، خۄداے، بہٕ چھَس یژھان سۄ کٲم پوٗرٕ کرٕنۍ، یۄس کٲم ژےٚ دِژمٕژ چھَتھم پوٗرٕ کرنہٕ باپتھ۔ یوٗتاہ عام اِنسان تہِ مےٚ بناو، یُس زن بچرٕچ زٕ کتھٕ تہِ ہیٚکہِ نہٕ کٔرِتھ، سُہ گوٚو اوسط اِنسان، یُس تِژٕے کٲم آسہِ کران، ییٖژاہ زن بس کٲم چلہِ، بلکہِ کٔرِو از اکھ فٲصلہٕ زِ یوٚدوَے تۄہہِ اکھ مسیحی چھُ روزُن تہٕ تُہۍ بٔنِو اکھ اصل مسیحی، تیُتھ مسیحی ییٚمہِ سۭتۍ خۄداے سُنٛد بجر ہُرِ تہٕ تُہۍ بٔنِو تِتھۍ یُس خۄدایس تلاش کرِ تہٕ زانہِ سُہ چھُنہٕ خۄدایس ورٲے کِہیٖنۍ، پٔزۍ پٲٹھۍ کِہیٖنۍ۔ تہٕ تُہۍ دِیِو ذاتِ پاکس پانس منٛز کٲم کرنہٕ، یُس زن عیسیٰ مسیحس بٔنِو۔ پولسن ووٚن غلطیو 14:19 مُطٲبِق لُکن، ہے میانیو عزیز اولادو، یوٚتام نہٕ تُہۍ مسیح ہیوٗ بٔنِو، توٚتام روزِ بہٕ زندگی ہُنٛد ہیوٗ آزار برداشت کران۔ میون رویہِ یُتھ چھُ، بہٕ ترٛاوو نہٕ تُہۍ کُنہِ جایہِ توٚتام، یوٚتام نہٕ تُہۍ تِتھی بٔنِو، یُتھ خۄداے یژھان چھُ۔ یوٚدوَے تُہۍ تہِ کٔرِو نہٕ، تیٚلہِ چھِو یہِ پروگرام ٹی وی دٔسۍ وٕچھان وقتہٕ برباد کران، کیازِکہِ اَمہِ سۭتۍ سپدِ تۄہہِ پریشٲنی یٲژٕے، بیٚیہِ نہٕ کینٛہہ۔ ییٚتہِ کہِ کیازِ بہٕ ہیٚکہٕ نہٕ تۄہہِ تہِ ؤنِتھ یہِ تُہۍ بوزُن چھِو یژھان، بہٕ وَنو تۄہہِ یہِ خۄداے چھُ وَنان پٔزۍ پٲٹھۍ۔ میانہِ خیال یوٚدوَے تُہۍ چرچ گٔژھِتھ تہٕ خۄداے سُنٛد لفظ بوٗزِتھ بینچس پٮ۪ٹھ بِہِتھ سٮ۪ٹھاہ جذبٲتۍ چھِو گژھان تہٕ بیٚیہِ چھِو خۄداے سُنٛد لفظ بوزان بوزان اَکہِ دۄہ لٹہِ نیٚنٛدرِ زِپھ تہِ کران تہٕ گرٕ گٔژھِتھ ییٚلہِ تُہۍ خۄداے سُنٛد بجرُک کانٛہہ بٲتھ چھِو گٮ۪وان تہٕ پتہٕ چھِو کانٛہہ گڑبڑ گژھان تہٕ تۄہہِ چھُو تیٚلہِ باسان زِ تُہۍ گٔژھِو کُنہِ تِژھ جایہِ آسٕنۍ ییٚتہِ زن خۄداے سُنٛد لفظُک تبلیغ تَمہِ طریٖقہٕ سپدِ، یُتھ نہٕ صرف تۄہہِ یوت آرام تہٕ مسرت، بلکہِ تُہنٛدِ عٲب ننن، یُتھ زن تُہۍ برٛونٛہہ برٛونٛہہ پٔکِو تہٕ مدد میلہِ تۄہہِ خۄدایس سۭتۍ سۭتۍ۔ بہٕ چھَس یِژھ کتھ کٔرِتھ سٮ۪ٹھاہ خۄش سپدان۔ یوحنا 9:4 منٛز چھُ سوٗزمُت، ییٚمۍ بہٕ چھُنس سوٗزمُت، اَسہِ چھَنہٕ تٔمۍ سٕنٛز کٲم دۄہن منٛز لٲزِم کرٕنۍ، کیٛازِکہِ سۄ راتھ چھِ یِنہٕ واجٮ۪ن، ییٚلہِ نہٕ کٕہٕنۍ ہیٚکہِ یہِ کینٛہہ کٔرِتھ، پٔزۍ پٲٹھۍ کِہیٖنۍ ہیٚکہِ نہٕ کٔرِتھ۔ تہٕ اَوٕ کِنۍ اوس عیسیٰ خۄداے سٕنٛز کٲم کرنہٕ خٲطرٕ ڈٔٹِتھ، تہٕ یِتھ پٲٹھۍ ہیٚکہِ ہے یُس جسمہٕ چو کامیو نِش بٔچِتھ۔ ؤلِو وۄنۍ وٕچھو یہِ۔ افسیو 2:3 منٛز چھِ ونان، اسہِ تہِ ٲسۍ سٲری گۄڈٕ گۄڈٕ جسم کہِ لالچہِ دۄہ دۄہ کڑان۔ پولُس اوس مسیحن سۭتۍ کتھ کران تہٕ سُہ اوس ونان، تُہۍ سٲری ٲسِو یِتھی گۄڈٕ گۄڈٕ، مگر آیندٕ روٗزِو نہٕ یِتھۍ۔ أسۍ سٲری تہِ ٲسۍ گۄڈٕ گۄڈٕ جسم کہِ لالچہِ دۄہ دۄہ گُزاران تہٕ أسۍ تہِ ٲسۍ کران یہِ زن جسم تہٕ میون یژھان اوس من، تہٕ أسۍ ٲسۍ لوٗکن ہٕنٛدۍ پٲٹھۍ مزاج کِنۍ شرارتہٕ کیو اولادو، مگر خۄدایَن، کیٛاہ تُہۍ چھِوا خۄش زِ خۄدایَن کٔر تُہنٛزِ زندگی منٛز مداخلت، ییٚمہِ زندگی تۄہہِ گڑبڑ اوس کوٚرمُت، مگر خۄداے آو تہٕ پٔزۍ پٲٹھۍ آو درمیان۔ کیٛاہ تۄہہِ چھا معلوم زِ خۄداے چھُ اَسہِ سارنٕے منٛز تُہُنٛد ذاتِ پاک، تُہنٛدِ ہستی منٛز حصہٕ، تہٕ خۄداے چھُ تتھ منٛز روزنہِ آمُت؟ سُہ آو تٔمۍ بناونہٕ، تۄہہِ آو پاک تہٕ یہِ پاکیزگی کرنہٕ تۄہہِ منٛز أنٛدری پٲدٕ۔ اَوٕ کِنۍ چھُ بایبل اَسہِ رٔش وَنان، کیٛازِکہِ خۄداے ہیٚکہِ نہٕ تِژھ کُنہِ جایہِ روٗزِتھ یۄس نہٕ صاف تہٕ پاک آسہِ نہٕ۔ تَوَے کِنۍ کٔر اَسہِ تٔمۍ أنٛدری کِنۍ صفٲیی۔ وۄنۍ چھُ وَنان، بہٕ چھُس یَژھان تُہۍ ہیٚچھِو أنٛدرٕ پٮ۪ٹھ نیٚبرٕ زُوُن، مےٚ کٔرمو تۄہہِ اَوَے صفٲیی أنٛدری۔ تُہۍ یٔژھِو اَصٕل پٲٹھۍ زُوُن۔ ؤلِو وۄنۍ کٔرِو خۄداے سٕنٛدۍ تعریٖف، کٔرِو تُہۍ سٲری خۄداے سٕنٛدۍ تعریٖف۔ ؤلِو کٔرِو تعریٖف۔ تہٕ ؤنِو تُہۍ سٲری، مےٚ منٛز چھُ ییٚمِچ ضروٗرت۔ تہٕ تۄہہِ منٛز چھُ یہِ سورُے، ییٚمِچ تۄہہِ ضروٗرت چھِ تہِ بننہٕ خٲطرٕ، یہِ زن خۄداے یژھان چھُ، مگر یہِ سورُے چھُنہٕ رٲتنہِ منٛزٕے سپدان۔ خۄداے چھُ وارٕ وارٕ پکنہٕ کِس اصوٗل تحت کٲم کران، تہٕ یِتھ پٲٹھۍ چھُ سُہ اَسہِ دُشمنس نِش بچاوان۔ مےٚ اوس اکھ شو کوٚرمُت یتھ ناو اوس پریز the lord. یہِ شو اوس TBN خٲطرٕ۔ آز صُبحس تہٕ ٲس منٛز ٲسۍ سٮ۪ٹھاہ مہمان یِم اَسہِ کتھ کران زِ کِتھ پٲٹھۍ چھُ سانہِ زندگی منٛز اکھ مقصد، اکھ خیال بنان۔ تہٕ کۭژاہ لٹہِ چھُ اَسہِ باسان زِ سانہِ زندگی چھِ غلط طرفس کُن، نہ حظ، یِتھ پٲٹھۍ اَسہِ تہِ سُہ باس سپدان چھُ۔ خۄداے چھُ ونان، فادر مایِک یُس ییٚتٮ۪تھ اوس، کینٛژن چیٖزن منٛز مےٚ مدد کرنہٕ باپتھ ٲس اکھ زبر مثال۔ تٔمۍ ووٚن، کٲنٛسہِ تہِ یوٚدوَے دِلہِ پٮ۪ٹھ سیوٚد مُمبے تام آسہِ گژھُن، تہٕ تیٚلہِ دِیہِ سُہ ہوٲیی سفرٕ سۭتۍ ترجیح۔ مےٚ چھُ یقیٖن زِ تُہۍ یٔژھِو یہِ پٲغام بوزُن تہٕ دوٚیمہِ ہفتہٕ یٔژھِو سٮ۪ٹھاہ ربط و ضبط وول، پانس پٮ۪ٹھ کنٹرول آسن وول اکھ اِنسان بنُن۔ تُہۍ چھِو یژھان زِ تۄہہِ گۄڈٕ یہِ سورُے کینٛہہ تیار میلُن، یُس زن گاڑِ منٛز بِہِتھ تۄہہِ کھٮ۪ن تہِ میلہِ ہے تہٕ فوٹو تہِ میلہِ ہے ؤلۍ ؤلۍ۔ آز کل یہِ چرچہِ، تُہۍ ہیٚکِو فوراً صفٲیی تہِ نٲوِتھ۔ سٮ۪ٹھاہ حٲرٲنی چھِ سپدان تَمہِ ساتہٕ، ییٚلہِ اَسہِ چیٖز یکدم چھِ میلان، کیٛازِکہِ أسۍ چھِ تِتھِس سماجَس منٛز روزان، ییٚتہِ زَن پرٛٮ۪تھ کانٛہہ چیٖز فوراً گژھِ آسُن۔ أسۍ چھِ پرٛٮ۪تھ کانٛہہ چیٖز فوراً یژھان۔ آمیٖن۔ سینٹ لوئس ہوٲیی اڈٕ چھُ سٮ۪ٹھاہ زیادٕ چہل پہل ہُنٛد مرکز روٗدمُت تہٕ أسۍ ہٮ۪کو ہاونہٕ کُنہِ جایہِ کُنہِ رُکاوٹ ورٲے گٔژھِتھ۔ مگر ایئر لاینز کہِ بدلاو موٗجوٗب وۄنۍ جہاز رُکاونہٕ یِوان۔ تُہۍ چھِو وٕنکیٚس زِندگی ہٕنٛدِس کُنہِ پڑاوس پٮ۪ٹھ رُکِتھ، تُہۍ چھِو نیو یارک پٮ۪ٹھٕ کیلفورنیا گژھنہٕ باپتھ أکِس جہازس منٛز بیٚیہِ شِکاگو تہٕ فینکس منٛز رُکُن پٮ۪وان۔ تُہۍ چھِو یِوان 2 گھنٹن تام رُکنہٕ خٲطرٕ وننہٕ، کیازِکہِ دوٚیِم جہاز چھُنہٕ آسان ووتمُت تہٕ تۄہہِ چھُو 2 دۄہن تتہِ پٮ۪وان ٹھہرُن۔ خۄدایَس سۭتۍ تہِ چھُ یُتھُے کینٛہہ سپدان تُہُنٛد خٲطرٕ، مگر أسۍ چھِ یژھان رُکُن ورٲیی کامیٲبی پرٛاوٕنۍ۔ بہٕ اوسُس مجلس منٛز گوٚمُت، مےٚ ہیٚژ قمیٖض مٔلۍ، سیٖڑھی مٔلۍ تہٕ خۄدایَس کوٚر زارٕ پار، وُہ! ربط و ضبط تہٕ پنُن پان کتہِ رٹُن، مگر بہٕ ہٮ۪کہٕ نہٕ تۄہہِ ؤنِتھ زِ تۄہہِ پیٚیہِ منٛز رُکُن تہٕ یوٗت اندازٕ اوس تَمہِ کھۄتہٕ زیادٕ وقتس پیٚو رُکُن، مگر اَکہِ دۄہ میلہِ تۄہہِ کامیٲبی، تۄہہِ میلہِ پُرسکوٗن پھل ہمیشہٕ۔ تیُتھ کمزور انسان مہٕ بٔنِو یُس پرٛٮ۪تھ کُنہِ چیٖزس کھوژان آسہِ۔ سانہِ زندگی منٛز چھُنہٕ اکھ موٗجوٗب ذاتِ پاکُک طاقت زِ أسۍ بناوو کمزور انسانن ہُنٛد اکھ دل۔ آسہِ ہے ضبط و ضبط تہٕ پانَس پٮ۪ٹھ کنٹرول، مگر بہٕ کیٛاہ کَرٕ؟ بہٕ یُتھُے چاکلیٹ وول بسکوٹ چھُس وٕچھان تہٕ بہٕ چھُس اکھ درجن کھٮ۪وان۔ أسۍ کِتھ پٲٹھۍ چھِ سونٛچان زِ أسۍ ہٮ۪کو شیطانَس پٮ۪ٹھ اختیار جتٲوِتھ، ییٚلہِ زَن أسۍ أکِس چاکلیٹ وٲلِس بسکٹ پیکٹَس برٛونٛہہ کَنہِ وٕچھان چھِ؟ کاش مےٚ منٛز آسہِ ہے سٮ۪ٹھاہ زیادٕ طاقت۔ مےٚ چھُنہٕ سمجھ یِوان، مےٚ چھُنہٕ باسان زِ بہٕ ہٮ۪کہٕ کٔرِتھ۔ تۄہہِ منٛز آسن کینٛہہ یِتھۍ سونٛچان زِ تِژھ چھِ وُنہِ تہِ کینٛہہ چیٖزُک مُخالفت ہٮ۪کان کٔرِتھ۔ تۄہہِ منٛز کۭتیاہن چھِ آیس کریم پسنٛد؟ مےٚ تہِ چھِ اکھ چیٖز سٮ۪ٹھاہ پسنٛد۔ بہٕ چھَس آز کل گازرٕ کِس کیکس پتہٕ لٔجمٕژ تہٕ تتھ پٮ۪ٹھ یُس مِلمِت چھُ کھنٛڈُک بٔنِتھ چھُ آسان، سُہ چھُ مےٚ زیادٕ پسنٛد۔ بہٕ ہٮ۪کہٕ دوٚیمہِ کیک پٮ۪ٹھٕ تتہِ سُہ پننِس کیک کِس ٹُکرس پٮ۪ٹھ تھٲوِتھ، مگر بہٕ چھَس ہفتس منٛز دۄیہِ لٹہِ مٔدُر چیٖز کھٮ۪نہٕ خٲطرٕ پانس پٮ۪ٹھ کنٹرول کٔرِتھ، تہٕ پتہٕ ییٚلہِ بہٕ سُہ کھٮ۪وان چھَس تہٕ بہٕ چھَس تمیُک لطف تُلان، بہٕ چھَس یِتھ پٲٹھۍ اکھ تماشہٕ کران۔ تہٕ بہٕ چھَس کُرسی پٮ۪ٹھ بِہُن یژھان، بہٕ چھَس پٔزۍ پٲٹھۍ اکھ منصوٗبہٕ بناوان۔ تی گوٚو، ییٚمہِ دۄہ مےٚ سُہ کھیوٚن چھُ آسان، بہٕ چھَس باقٕے کھٮ۪نَس پٮ۪ٹھ کنٹرول کران۔ بہٕ چھَس نہٕ زیادٕ برٛٮ۪ڈ کھٮ۪وان تہٕ بہٕ چھَس کیک کھٮ۪نہٕ خٲطرٕ تیار سپدان۔ یہِ چھُنہٕ جان، یوٚدوَے مےٚ کانٛہہ ٲخری برٛنٛزِس وَنہِ، "ژےٚ میلی نہٕ کیک۔" تُہۍ مٲنِو زِ تۄہہِ چھُ آیس کریم پسنٛد تہٕ سٮ۪ٹھاہ کالہٕ پٮ۪ٹھ چھِو تُہۍ پانَس پٮ۪ٹھ کنٹرول کٔرِتھ۔ تہٕ وۄنۍ چھِو تُہۍ پانَس انعام یژھان دیُن، تۄہہِ چھِو آیس کریم کھیٚنۍ، تۄہہِ چھَو سۄ جاے تہِ وٕچھمٕژ ییٚتٮ۪ن تۄہہِ آیس کریم چھِو کھیٚنۍ، تُہۍ چھِو وۄنۍ زانان زِ کۄس ہِش آیس کریم چھَو تۄہہِ کھیٚنۍ۔ تۄہہِ چھُ یہِ تہِ معلوٗم زِ تۄہہِ کیٛاہ چھُ اَتھ پٮ۪ٹھ ترٛاوُن، تۄہہِ چھُ اَمیُک مَزٕ تہِ معلوٗم، تۄہہِ چھُ اَمہِ خٲطرٕ نیرنٕچ خٲطرٕ تیار۔ تُہۍ چھِو وَنان، "مےٚ چھِ آیس کریم سٮ۪ٹھاہ پسنٛد۔ یہِ چھِ میٛٲنۍ کمزوری، بہٕ ہٮ۪کہٕ نہٕ یہِ آیس کریم بٔنِتھ۔" بہٕ چھَس اَوٕ کِنۍ تۄہہِ وَنان، مےٚ چھِ آیس کریم سٮ۪ٹھاہ پسنٛد۔ بہٕ ہٮ۪کہٕ یہِ ثٲبت کٔرِتھ زِ تُہۍ چھِو آیس کریم سٮ۪ٹھاہ خۄش کران، ییٚمہِ خٲطرٕ تۄہہِ انتظار کوٚرمُت اوسوٕ۔ تُہۍ کٔرِو خیال زِ تُہۍ چھِو دُنیا کِس ساروی کھۄتہٕ بٔڑِس آیس کریم پارلرس منٛز، تہٕ تتہِ چھِ پرٛٮ۪تھ مُمکِن قٕسمٕچ آیس کریم موٗجوٗد، یہِ نہٕ تۄہہِ اندازے چھُ، تہِ چھُ تتہِ۔ تتہِ کٲم کرن وول کلرک چھُ تۄہہِ پرٛژھان، "تۄہہِ کیٛاہ یژھِو کھیوٚن؟" تُہۍ ؤنِو، "مےٚ تہِ بنٲو تُہنٛدِ باپتھ تِژھٕے آیس کریم"، تہٕ سُہ چھُ تُہنٛد وننہٕ پتہٕ ساروی کھۄتہٕ زیادٕ ملایہِ واجیٚنۍ بہتریٖن آیس کریم تیار کران، تہٕ تۄہہِ چھِو نہٕ تِژھ آیس کریم وٕچھمٕژ آسان۔ سُہ چھُ تۄہہِ اکھ بوٚڑ چمچہٕ ہٮ۪تھ آیس کریم دِوان۔ وۄنۍ پرٛژھو بہٕ تۄہہِ، کیٛاہ تُہۍ ہیٚکِوا تَمہِ ساتہٕ سۄ آیس کریم ترٛٲوِتھ؟ تۄہہِ چھو باسان کیٛاہ تام ٹھنڈٕ چیٖز زَن تُہنٛدِس کَلَس سۭتۍ کھووُر أچھ چھو زَن اکھ زٔژَل ہوٚس زَن باسان، تٔمۍ چھُ تُہنٛدِس بنٛدُس اکھ گوب گوبی آواز زَن تۄہہِ وَنان، "یوٚدوَے چیٚے آیس کریم کھٮ۪تھ تہٕ بہٕ کَرَے ژےٚ ٹُکرٕ۔" وۄنۍ پرٛژھ بہٕ تۄہہِ اکھ سوال، کیٛاہ تُہۍ ترٛٲوِوا سۄ آیس کریم؟ بہٕ چھَس وَنُن یَژھان زِ أسۍ چھِ سٲری ہٮ۪کان ؤنِتھ، یوٚدوَے أسۍ زانان چھِ زِ نتیٖجہٕ کیٛاہ چھُ نیرَن وول۔ ؤلِو أکِس مِنٹَس کَرو کَتھ نتیٖجَس مُتعلق، کیٛازِکہِ یِمنٕے منٛز نیرِ اکھ چیٖز یَس منٛز چاہت پٲدٕ پننہِ زندگی منٛز خۄداے سٕنٛدِ لفظس موٲفِق بناونٕچ۔ سُہ گوٚو یہِ زانُن زِ اَسہِ میلہِ پٔزۍ پٲٹھۍ بُرٕ نتیٖجہٕ، یوٚدوَے أسۍ یِتھ پٲٹھۍ کرو نہٕ۔ کیٛاہ ضبط و ضبط ورٲے تہِ ہیٚکیٛاہ بہٕ جنتہٕ گٔژھِتھ؟ تیٚلہِ نہٕ، اگر بے ربطگی تۄہہِ سٮ۪ٹھاہ گۄناہ کرناوِ۔ چلو، مانو تۄہہِ چھُو رژھ کھنٛڈ آلوٗس، تُہۍ چھِو نہٕ گرِ صاف صفٲیی تھاوان تہٕ بیٚیہِ چھِو کلہٕ کاپہِ سان قرضس منٛز پھٔٹمٕتۍ۔ تۄہہِ چھا معلوٗم زِ تۄہہِ چھُو پنٕنۍ رٲچھ راوَٹھ کران، تۄہہِ چھُنہٕ پنٕنٮ۪ن شُرٮ۪ن پٮ۪ٹھ کانٛہہ کنٹرول تہٕ تُہنٛز زندگی منٛز چھُ بُرٕ حال پرٛٮ۪تھ طرفہٕ۔ تۄہہِ چھِو پننِس پانس تہٕ لفظس پٮ۪ٹھ پاکن خٲطرٕ ضبط و ضبط تھاوان، تۄہہِ منٛز چھِ یہِ نہٕ خۄد اعتمٲدی۔ تۄہہِ یہِ مرضی چھِ آسان، تُہۍ چھِو تہِ کران، یہِ چھِ یژھان زِ تُہۍ چھِو سونٛچان، تہِ چھِو کران۔ یہِ کرُن چھِو یژھان، یَتھ پٮ۪ٹھ کھڑا روٗزِتھ ہٮ۪کہٕ بہٕ تۄہہِ ؤنِتھ۔ عیٖسیٰ موٗد سانہِ خٲطرٕ، تَمہِ پتہٕ چھُ بایبل مُطٲبِق سون یقیٖن، یوٚدوَے پوٚز آسہِ تہٕ تیٚلہِ گژھِ تَمہِ مدتہٕ باپتھ کٲم تہِ سپدٕنۍ۔ اَوٕ کِنۍ یوٚدوَے تُہۍ پٔزۍ پٲٹھۍ عیٖسیٰ ہَس سۭتۍ گہرٲیی سان لول ورتٲوِو، یُس زن چرچ گژھنہٕ کھۄتہٕ تیوٗتاہ جان چھُ۔ بہٕ چھَس پننہِ مسیحی زندگی ہٕچ کتھ کران۔ اکھ، ییٚلہِ بہٕ مذہبی مسیحی ٲسٕس، تہٕ بیٛاکھ ییٚلہِ بہٕ سنجیدٕ مسیحی بنییَس۔ بہٕ چھَس یژھان تُہۍ بٔنِو اکھ سنجیدٕ مسیحی۔ بہٕ چھَس یژھان زِ تُہۍ سٲری بٔنِو سنجیدٕ مسیحی۔ اَز چھَس بہٕ تۄہہِ سارنٕے پٮ۪ٹھ سٮ۪ٹھاہ دباو ترٛاونٕچ کوٗشِش کران، یُس زَن تۄہہِ منٛز یہِ وننٕچ خٲہِش وۄتلہِ، سٮ۪ٹھاہ کوٚرُتھ وۄنۍ مسیح سُنٛد ڈرامہ۔ مذہبی بنُن تہِ چھُ وۄنۍ سٮ۪ٹھاہ تہِ وۄمید کرٕنۍ زِ اَمہِ سۭتۍ نیرِ جڑ تہٕ بہٕ گژھٕ جنتس منٛز، بہٕ گژھٕ پوٗرٕ چکمک سان اتھ منٛز شٲمِل تہٕ خۄدایس ونہٕ زِ مےٚ دِ شکل تہٕ بہٕ کرٕ باضٲبطہٕ شروٗع تِم چیٖز أنٛزراونہٕ خٲطرٕ۔ بہٕ چھُس زانان زِ خۄداے چھُ ذاتِ پاک سُنٛد دٔسۍ میٲنۍ کٲم أنٛزراوان۔ پرٛٮ۪تھ وِزِ پنُن پان سُدھارنہٕ کھۄتہٕ چھُنہٕ کِہیٖنۍ بہتر۔ میانہِ کِنۍ چھِ واریاہ لوٗکھ ربطہٕ ورٲے تہِ بیٚیہِ چھِ جِنسی خٲہِشاتن لٲرۍ تہٕ توتہِ چھِ تِم جنتس منٛز گژھان، مگر بہٕ ہٮ۪کہٕ تۄہہِ ؤنِتھ زِ تِم گژھن نہٕ توتہِ خۄش۔ تِم روزن نہٕ پُرسکوٗن، تِمن سپدِ سُہ پرٛٮ۪تھ کانٛہہ دۄکھ یُس زن مُمکِن چھُ۔ مگر ساروی کھۄتہٕ خراب چھُ یہِ زِ تِم کرن نہٕ زانٛہہ تہِ خۄداے سٕنٛدِ بجرٕچ تعریٖف۔ اَسہِ پَزِ ییٚتٮ۪ن توبہٕ کٔرِتھ وَنُن، خۄداے، مےٚ مہٕ دِ تِتھ پٲٹھۍ زِندٕ روزنہٕ تہٕ نہ مہٕ دِم یِتھ پٲٹھۍ مرنہٕ زِ بہٕ ترٛاوٕ نہٕ پتھ کُن کانٛہہ وِراثت یُس زن چون بجر بٔڈراوِ۔ مہربٲنی کٔرِتھ مےٚ دِیِو مےٚ تیُتھ اِنسان بننہٕ یُس زن یتھ بُترٲژ پٮ۪ٹھ یِوان چھُ، مگر حُکم مانن وول، فرما بردار اِنسان چھُنہٕ بنان، تہٕ یُس زن پننہِ چاہت مُطٲبِق کینٛہہ حٲصِل کرنہٕ خٲطرٕ چھُ زُوان۔ مہربٲنی کٔرِتھ تھٲیِو مےٚ کُنہِ خۄداے سٕنٛدِس خانقاہس منٛز، یوٚدوَے ضروٗرت چھِ، مگر کُنہِ جایہِ مہٕ ترٛٲوِم توٚتام، یوٚتام نہٕ بہٕ تتھ مقامس تام واتہٕ، یوٚتام بہٕ چانہِ بجرٕچ گۄن گیٚوِتھ پننہِ خیالاتو دٔسۍ، پننیو الفاظو سۭتۍ تہٕ پننہِ کامہِ سۭتۍ میون اتھٕ روٚٹ کٔرِو تُہنٛز کٲم کرنس منٛز، یُتھ زن بہٕ تُہنٛدِ گۄن گٮ۪وٕ۔ پٔزۍ پٲٹھۍ کر مےٚ میون اتھٕ روٚٹ، یوٚتام بہٕ چٲنۍ گٮ۪وُن گٮ۪وٕ، یُتھ زن بہٕ سٲری گۄن گٮ۪وٕ تُہنٛدۍ۔ کیٛاہ تۄہہِ منٛز چھا کانٛہہ اکھاہ کینٛہہ کرنہٕ خٲطرٕ تیار؟ خۄدایا، مےٚ کر مدد۔ پٔزۍ پٲٹھۍ کرُم مدد۔ کانٛہہ چھا تیار اتھ مُتعلق؟ یوٚدوَے تُہۍ یژھان چھِو زِ یہِ گژھِ سپدُن، تہٕ تیٚلہِ چھُ تۄہہِ ہیٚچھُن نہ ونُن، تِمن چیٖزن خٲطرٕ نہ ونُن، یِمن خٲطرٕ تۄہہِ نہ ونُن ہیٚچھمُت چھُو نہٕ، تہٕ تِمن چیٖزن خٲطرٕ آ ونُن، یِمن خٲطرٕ تۄہہِ آ ونُن ہیٚچھمُت چھُو۔ تۄہہِ چھُو پنُن پان تِمن کینٛژن چیٖزن نِش دوٗر گژھنہٕ خٲطرٕ کَژِ رَٹُن، یِم زَن تُہنٛزِ زِندگی منٛز زہر آسَن پھٔہلاوان۔ چاہے اَمیُک مطلب یہِ ٲسۍتن زِ تۄہہِ چھُ کینٛژن کالس کُنہِ زوٚن روزُن، تۄہہِ چھُ پننِس پانس کَژِ رٔٹِتھ تِمن کینٛژن جاین رُکُن، یوٚت نہٕ تُہۍ گژھُن ٲسِو یژھان۔ دراصل، ییٚتٮ۪ن تہِ چھِو تُہۍ تتھ جایہِ خۄدایس استعمال یژھان کرُن، کانٛہہ اکھ کٲم کرنہٕ باپتھ چھُ تۄہہِ کینٛژن لوٗکن سۭتۍ روزُن۔ تِم یِمن زن تۄہہِ بُتھِس پٮ۪ٹھ مُش لگاوٕنۍ آسِوٕ یژھان یا آسِو نہٕ تِہُنٛد بُتھ تہِ زانٛہہ وٕچھُن یژھان، مگر خۄدا چھُ تِمن ریگمارٕکہِ پٲٹھۍ استعمال کران تۄہہِ شوٗبراونہٕ خٲطرٕ۔ امہِ برونٛہہ زِ تُہۍ نیٖرِو وۄنۍ، بہٕ چھَس یژھان تۄہہِ سارنٕے خۄش تھاوُن۔ تہٕ أسۍ کیٛاہ فٲیدٕ چھُ میلان؟ عیسیٰ چھُ وَنان، بہٕ ٲسُس تِمن زِندگی میلہِ تہٕ بہٕ چھُس اَتھ قٲبِل زِ بہٕ دِمہٕ تۄہہِ روحٲنی علم۔ تیوٗت یوٗت نہٕ تُہۍ انداز تہِ ہیٚکِو کٔرِتھ یا وۄمید تہِ ہیٚکِو تھٲوِتھ۔ سُہ چھُ کٲفی کھۄتہٕ تہِ زیادٕ دِنہٕ وول خۄداے، کم کھۄتہٕ تہِ کم دِنہٕ وول نہٕ کینٛہہ۔ سُہ چھُ یژھان زِ اَسہِ گوٚژھ دۄیہِ خٲر میلُن، گۄناہو خٲطرٕ معٲفی تہٕ سزایہِ خٲطرٕ خیال نِش آزٲدی، رحم، شفقت، راحت، سکوٗن، فرض، صحت، یختیار تہٕ پاپرجٲیی۔ یِمو رِشوتو سۭتۍ تعلق خۄدایس تہٕ تس زاننس، بیٚیہِ چھُ ذٲتی تعلق تہِ۔ سُہ گوٚو محفوٗظ ٲسِتھ کُنہِ خوف ورٲے تس سۭتۍ روزُن۔ گاٹہٕ جار صحیح فٲصلہٕ کرنٕچ قٲبلیت، خۄداے سٕنٛدِس حضوٗرس منٛز لطف تُلُن، خۄداے سٕنٛدِس تسُنٛدِس بیٚیہِ وجوٗدس منٛز یِنہٕ کِس طاقتس زانُن۔ میون مطلب چھُ، یوٚدوَے بہٕ یژھٕ تہٕ بہٕ ہٮ۪کہٕ صفو وادٕ لیکھِتھ، صفو وادٕ، صفو وادٕ، صفو وادٕ لیکھِتھ خۄداے سٕنٛدِس دۄیہِ خٲرس مُتعلق۔ بہٕ چھَس تۄہہِ حوصلہٕ دِوان روحٲنی لالچس باپتھ۔ تُہۍ پرٛژھِو زِ اَتھ منٛز کیٛاہ غرض چھُ مےٚ؟ مےٚ چھُ یِتھ کوٚرمُت زِ یوٚدوَے خۄداے کٲنٛسہِ تہِ دۄیہِ خٲر ہیٚکہِ دِتھ۔ تہٕ تیٚلہِ ہیٚکہِ مےٚ تہِ سُہ دۄیہِ خٲر دِتھ۔ یوٚدوَے سُہ کٲنٛسہِ أکِس خٲطرٕ وعدٕ چھُ کران، تیٚلہِ ہیٚکہِ مےٚ تہِ وعدٕ کٔرِتھ۔ یوٚدوَے خۄداے میٛانہِ خٲطرٕ 100 فیٖصدی کٲم کرِ، تیٚلہِ کرِ 90ن پٮ۪ٹھ، یی نہٕ مےٚ تسلا کینٛہہ۔ بہٕ روزٕ دباو ترٛاوان تہٕ کوٗشِش کران۔ تہٕ بہٕ بنہٕ یہِ تُہۍ یژھان چھِو۔ بہٕ چھَس پننہِ زندگی منٛز ربط و ضبط تہٕ پانہٕ کژِ رٹنہٕ خٲطرٕ تیار، تاکہِ بہٕ بنہٕ خۄداے سٕنٛدِ خٲطرٕ زیادٕ زیادٕ فرمانبردار تہٕ بہٕ یُتھ تٔمۍ سُنٛد بجر ہٮ۪کہٕ محسوٗس کٔرِتھ تَتھ زندگی منٛز، یۄس زندگی مےٚ میٖجمٕژ چھِ۔ تُہۍ کٔرِو وۄنۍ وَژھِ وٲلۍ زِ خۄدایَس یاد، کٔرِو وَژھِ وٲلۍ زِ خۄدایَس یاد۔ شوٚد ربط و ضبط یوت ہیٚکہِ نہٕ تۄہہِ منٛز تہِ پٲدٕ کٔرِتھ، یہِ تُہۍ یژھان ٲسِو۔ سٮ۪ٹھاہ لوٗکھ چھِ وَنان زِ تِمن گژھن مُختٔلِف چیٖز، مگر تِم چھِنہٕ تہِ کران، یہِ زن تِمن تِم چیٖز حٲصِل کرنہٕ باپتھ کرُن پزِ۔ بہٕ چھَس یژھان تۄہہِ حوصلہٕ دیُن زِ تُہۍ کٔرِو یِم دۄشوَے پیش یژھان کرٕنۍ، How to Succeed at Being Yourself۔ دراصل چھِ یہِ میٲنۍ پسندیدٕ کِتاب تہٕ اَمہِ سۭتۍ میلہِ تۄہہِ سٮ۪ٹھاہ مدد۔ تُہۍ چھِو اَسہِ جویس مایر منسٹری منٛز واریاہ ٹٲٹھۍ، یوٗتاہ تۄہہِ سوٗنٛچمُت تہِ آسِوٕ نہٕ۔ أسۍ چھِ تُہُنٛد تہٕ تُہنٛدٮ۪ن دوستن ہُنٛد شُکر گُزار۔ تۄہہِ کٔروٕ یہِ منسٹری سٲرسٕے دُنیاہَس منٛز مشہوٗر تہٕ یہِ منسٹری گٔے کامیاب۔ أسۍ چھِ اِکوَٹہٕ فاقہٕ ہیتن کھٮ۪ن دِوان تہٕ غریٖبن پلو دِوان تہٕ عیسیٰ سُنٛد یہِ اُپدیش دُنیاہَس تام واتناوان۔ مہربٲنی کٔرِتھ کٔرِو تُہۍ رابطہٕ قٲیِم یا گٔژھِو jmmindia.org یَس پٮ۪ٹھ أزۍ اَسہِ سۭتۍ پنٕنۍ دُعا بٲگراونہٕ باپتھ، بیٚیہِ سانٮ۪ن بیٚین ذٔریعن مُتعلق زاننہٕ باپتھ۔ وٕچھِو سانہِ کانفرنسہِ ہُنٛد شیڈول تہٕ یِیِو اَسہِ سۭتۍ پارٹنر بٔنِتھ، تِکیازِ أسۍ چھِ سٲرسٕے دُنیاہَس منٛز عیسیٰ سُنٛد محبت پھٔہلاوان۔